ؤلِتھ دُہی کَڑُن اَدٕ ہٮ۪کو تۄہہِ کَمرَس منٛز تھٲیِتھ، کیٛازِ سردی. لاینہِ پٮ۪ٹھ گژھِ فون کَرُن یا موبایلَس پٮ۪ٹھ گژھِ میسیج کَرٕنۍ، بہٕ ہسا چھُس فَلٲنۍ پٮ۪ٹھ زٔمیٖندار، مےٚ ہسا چھِ یِتھ کٔنۍ تۄہہِ سۭتۍ کَتھ. اگر یِمَن شوق آسہِ نا تیٚلہِ چھِ پانَس 10 کِلوٗ چھِ نِنۍ، چھٔلۍ صاف پٲٹھۍ کَرو اَصٕل پٲٹھۍ ترٛاوو پَتہٕ تھوڑا وٕچھو کیٛاہ. اگر روٗد پیوٚو تُہۍ چھِو دَپان روٗد یہِ زَن اَسہِ تۄہہِ سۭتۍ مےٚ شِیَر کوٚر کہِ أسۍ کِتھ کٔنۍ بَچاوو پَنٕنۍ گَرٕ. محنت چھِ کَرٕنۍ، یوٚتانۍ اِنسان زِندٕ چھُ اوٚتانۍ چھِ أمِس محنت کَرٕنۍ، پَتہٕ چھِ ہۄکھناوو یِم تِم چھِ خراب گژھان. بیٚیہِ چھِ تۄہہِ آسہِ کیٚنٛہہ کیٚنٛہہ چیٖز ضوٚرَتھ، گُلزار احمد تو تھرٛوٗ آوُٹ جے اینٛڈ کے چَل رہا ہے ہمارا ٹرٛینِنٛگَس پرٛوگرام ہم دے رہے ہیں، 3 ڈیز ٹرٛینِنٛگ پرٛوگرام ہر ضلع میں، اور اس میں ہمارا یہی رہتا ہے کہ ہم کسان کو جو جدید ٹیکنالوجی ہے اسے روشناس کرائیں، اور جو بھی ڈپارٹمنٹ کے ڈفرینٹ ہم دیتے ہیں انسینٹیو یا کوئی فیسلٹی دیتے ہیں اس کے بارے میں ہم اپنے کسان کو جانکاری دیں گے، کیونکہ سیریکلچر میں پبلسٹی کی بہت ضرورت ہے. اب ہمارے پاس HADP اور سلک سماگرا 2 میں فنڈس آتے ہیں اس پروگرام کے لیے بھی، اور پچھلے سال سے ہم نے ویگرسلی اس کمپین کو چلایا ہے تھرو آؤٹ رینڈ کے، اور آج یہاں لاس دینے شوپیان میں بھی یہ سلسلہ چل رہا ہے. اس میں ہم کچھ اکوپمنٹ، کچھ ٹولز بھی دے رہے ہیں، کچھ لٹریچر بھی دے رہے ہیں، اور 3 دن میں ہم ان کو 1 دن میں ایکسپوجر وزٹ بھی دے رہے ہیں، چاہے ہمارے لیبارٹریز ہیں، چاہے ہمارے بڑے فارمز ہیں وہاں کا ڈیمانسٹریشن، یا ہمارے جو ریلنگ یونٹ ہے وہ بھی دکھاتے ہیں، اور ہمارے ایکسپرٹ ان کو لیکچر بھی دیتے ہیں اور بتاتے ہیں کہ ہم کس طرح سے ایک اچھا پروڈکشن کر سکتے ہیں. شوپیان میں بھی ہمیں کافی کام کرنے کی ضرورت ہے، کیونکہ ہمارے پاس ایک بڑا لیپ بینک ہے یہاں. یہاں ہزاروں کنال کی زمین ہمارے پاس ہے، فارمز ہیں جو آپ خود بھی دیکھ رہے ہیں، ہر ایک جگہ ہر ایک پنچایت میں ہمارے فارمز ہیں، چاہے کیلر ہے، چاہے شوپیان کا زون ہے یا ہمارا زینپورہ کا زون ہے. تو لوگوں کو سامنے آنا چاہیے، اکنامیکلی جو کمزور لوگ ہیں وہ اس میں آتے ہیں، ہماری جو مائیں بہنیں ہیں وہ اس میں اچھا کام کر سکتی ہیں.